23مِس شبس، یعنی شبِ قدرِ ہٕنٛدِس 23مِس شبس کۭژاہ فضیلت چھِ، اتھ منٛز کُم اعمال چھِ اسہِ انجام دِنۍ، یہِ کرو أسۍ أزکِس درسس منٛز بیان۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس یتھ 23مِس شبس منٛز، یتھ متعلق واریاہ زیادٕ روایت اسہِ میلان چھِ کہِ یِہوٚے چھِ اصلی شبِ قدر، یتھ زن فضیلت باقیو شبو نِش زیادٕ چھِ، یتھ زن ثواب باقیو شبو نِش زیادٕ چھِ، یتھ منٛز شب بیدٲری کرٕنۍ باقیو شبو نِش زیادٕ چھِ، یتھ منٛز دعا منٛگُن باقیو شبو نِش زیادٕ چھِ۔ کیازِ یتھ متعلق چھُ یِوان فرماونہٕ کہِ یہِ چھُ سُہ شب یتھ منٛز حتمی، حتمی، حتمی چون دعا قبول گژھِ۔ یعنی یتھ منٛز چھُنہٕ خداوندِ کریم چون دعا رد کران کِہیٖنۍ، اگر ژٕ نیتِ خلوص سان دعا منٛگکھ۔ کانٛہہ تہِ دعا یُس ژےٚ ٲسی، سُہ منٛگ ژٕ یتھ شبس منٛز، خداوندِ کریم کرِ عطا۔ تہٕ یِہوٚے چھِ سۄ شب یتھ منٛز چٲنِس مقدرس پٮ۪ٹھ کٲشرٮ۪ن لفظن منٛز سٹیمپ لگان چھِ، تہٕ یتھ منٛز چون مقدر کنفرم گژھان چھُ کہِ ییٚمہِ پتن میلی ژےٚ یتھ ؤریس منٛز یِہوٚے چیٖز۔ یہِ چھُ سُے شب۔ تہٕ یتھ شبس منٛز چھِ أکِس مُسلمانس پٮ۪ٹھ ہُم کامہِ یِم اسہِ پتھ کُنتھ وۄنۍ، یعنی غسل کرُن، زیارت پرٕنۍ، دعا پرٕنۍ، لعنت کرٕنۍ امیر المؤمنین علیہ السلام سٕنٛدٮ۪ن قاتلن پٮ۪ٹھ، یا یِتھَے کٔنٮ۪تھ عملِ قرآن کرُن، دعائے جوشنِ کبیرہ پرُن، زیارت امام حسین علیہ السلام پرُن، یا باقٕے باقٕے اعمال یِم اسہِ پٔتمِس درسس منٛز عرض کٔرۍ، تِم علاوٕ یتھ منٛز چھِ بیٚیہِ کینٛہہ چیٖز اسہِ، بیٚیہِ کینٛہہ کامہِ اسہِ، یِمو منٛز گۄڈٕنِچ اسہِ کینٛہہ سورہ قرآن چھےٚ پرنہِ، یتھ منٛز اسہِ یِوان چھِ سورہ عنکبوت، یتھ منٛز اسہِ یِوان چھِ سورہ روم، یتھ منٛز اسہِ یِوان چھِ سورہ دخان۔ یِم ترٛےٚ سورٕ چھِ یتھ شبس منٛز قرات کرنہِ۔ امہِ علاوٕ دوٚیِم چیٖز یتھ شبس منٛز یُس مخصوٗص چھُ، سُہ چھُ 1000 مرتبہٕ، 1000 لٹہِ پرُن سورہ قدر۔ بیٚیہِ امہِ ورٲے دعائے جوشنِ کبیرس سۭتۍ سۭتۍ مکارم الاخلاق چھُ پرُن، یا أتھۍ سۭتۍ سۭتۍ دعائے افتتاح تہِ چھُ یتھ شبس منٛز پرُن۔ تہٕ بیٚیہِ سۭتۍ سۭتۍ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِ ظہوٗر خٲطرٕ دعائے فرج، یُس زن حتمی طور یتھ منٛز یتھ خٲطرٕ خود امام زمانہ عجل اللہ تعالیٰ فرجہ شریف اسہِ تذکر دِوان چھِ کہِ یتھ شبس منٛز گژھِ توتہِ اکہِ لٹہِ دعائے امام زمانہ، دعائے فرج پرنہٕ یُن۔ یِم چھِ یتھ شبس زیادٕ فضیلت اکھ۔ بیٚیہِ چھُ سۭتۍ سۭتۍ کینٛہہ اعمال یِم زن ہُمو شبو نِش ایکسٹرا چھِ۔ باقٕے یِم پٔتمِس شبس منٛز اسہِ اعمال بیان کٔرۍ، تِم چھِ تتھ شبس منٛز تہِ انجام دِنۍ، تِم چھِ یتھ شبس منٛز تہِ انجام دِنۍ۔